الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على من لا نبي بعده، أما بعد۔ استاد المکرم، شیخ و مربی، متکلم اسلام، مولانا محمد الیاس گُمن دامت برکاتہم العالیہ، تِمو چھِ کِتاب لیٚچھمٕژ مسائل قربانی۔ تَتھ اندر چھُ تِمو باب قٲیِم کوٚرمُت، قربانی کا وقت اور قربانی کے دن، یعنی قربٲنی ہُنٛد وقت اور قربٲنی کٔژَن دۄہَن کرو۔ تو یِم گامَن اندر چھِ روزان یا شہرَن اندر چھِ روزان، یِمَن پٮ۪ٹھ جمعہ نماز فرض چھِ، تِمَن متعلق چھِ فتاویٰ قاضی خانَس اندر آمُت کہِ تِم کٔرِن قربٲنی عیٖد نماز پٔرِتھ۔ البتہ یِم دیہاتَن اندر چھِ یا پہاڑی علاقن اندر چھِ، یِمن پٮ۪ٹھ نہٕ جمعہ نماز فرض چھِ کینٛہہ، تِمن پٮ۪ٹھ چھُ حُکم آمُت کہِ تِم کرن یُتھُے صبح صادق گژھِ شروٗع یا طلوع آفتاب گژھِ، تمہِ پتہٕ ہیٚکن تِم آرام سان قربٲنی کٔرِتھ۔ البتہ یِمن پٮ۪ٹھ نماز جمعہ فرض چھُ، تِمن متعلق چھُ آمُت حُکم کہِ تِم ہسا کٔرِن عیٖد نماز پتہٕ قربٲنی۔ صحیح بخاری جلد 2 صفحہ نمبر 834 اندر چھُ حدیث پاک کہ حضرت براء بن عازب رضی اللہ تعالیٰ عنہ چھُ روایت کران کہ پیغمبر علیہ الصلوۃ والسلام ٲسۍ اکہِ ساتہٕ خطبہٕ دِوان اور پیغمبر علیہ الصلوۃ والسلام فرمو، "إن أول ما نبدأ به من يومنا هذا أن نصلي ثم نرجع"۔ کہ پیغمبر علیہ الصلوۃ والسلام فرمو کہ عیٖد دۄہ ٲسِو زٕ کامہِ کران۔ گۄڈٕنِچ کٲم کہ عیٖد گاہَس کُن گژھو اور تَتہِ کرو عیٖد نماز ادا۔ ثم نرجع، پتہٕ یِیِو واپس گرٕ کُن، وننحر، اور اَمہِ پتہٕ کٔرِو قربٲنی۔ پیغمبر علیہ الصلوۃ والسلامو کٔرۍ زٕ حُکم بیان کہ یُتھُے عیٖد واتہِ، عیٖذ دۄہ کٔرِو گۄڈٕنِچ کٲم کہ عیٖد گاہَس کُن گٔژھِو اور تَتہِ کٔرِو عیٖد نماز ادا۔ تَمہِ پتہٕ یِیِو واپس اور لٲگِو سۭتی قربٲنی کرٕنۍ۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، فمن فعل، ییٚمۍ ہسا یہِ طریٖقہٕ اپنو، فقد اصاب سنتان، تٔمۍ اپنو نبی علیہ الصلوۃ والسلامن ہُنٛد سُنت۔ ومن نحر فإنما هو لحم يقدمه لأهله ليس من نسكك في شيء۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، ییٚمۍ عیٖد نماز برونٛٹھ قربٲنی کٔر، تٕہٕنٛز حیثیت چھِ تَمہِ قربٲنی ہٕنٛز یی کہِ تٔمۍ کوٚر پننٮ۪ن گرٕ والٮ۪ن خٲطرٕ، پننِس اہل و عیالس خٲطرٕ ماز تیار، تَمہِ علاوٕ چھَنہٕ تٕہٕنٛدِ قربٲنی ہٕنٛز حیثیت کِہیٖنۍ۔ تو اَمہِ سۭتۍ توٚر فِکرِ یہِ کہِ قربٲنی ہُنٛد وقت چھُ عیٖد نماز پتہٕ، یعنی یِمن پٮ۪ٹھ جمعہ نماز فرض چھُ۔ البتہ یہِ حُکم چھُنہٕ یِم دیہاتن اندر آسن روزان یا یِم پہاڑی علاقن اندر آسن روزان، تِمن متعلق چھُنہٕ یہِ حُکم کینٛہہ۔ تِمن متعلق چھُ حُکم یی کہِ تِم یُتھُے صبح صادق یا طلوع آفتاب کھسہِ، تَمہِ پتہٕ ہیٚکن تِم آرام سان قربٲنی کٔرِتھ۔ وۄنۍ چھُ مسلہٕ بیٛاکھ، قربٲنی ہٕنٛدۍ دۄہ، یعنی کٔژَن دۄہَن اندر اندر ہٮ۪کو أسۍ قربٲنی کٔرِتھ۔ علامہ کاسانی علیہ رحمہ، تِم چھِ بدائع الصنائع جلد 4 صفحہ نمبر 198 اندر ارشاد فرماوان کہ وأيام النحر ثلاثة، کہ قربٲنی ہسا چھِ ترٛٮ۪ن دۄہَن، 10 ذی الحجہ، 11 ذی الحجہ اور 12 ذی الحجہ۔ یِمن ترٛٮ۪ن دۄہَن اندر اندر چھِ قربٲنی کرٕنۍ جائز۔ دلیل نمبر 1، وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَعْلُومَاتٍ، کہ اللہ تبارک و تعالیٰ چھُ ارشاد فرماوان کہ یِم مےٚ ایام مقرر کٔرۍ تُہنٛدِ خٲطرٕ، تِمن مقرر ایامن اندر کٔرِو اللہ تبارک و تعالیٰ سُنٛد ناو ہٮ۪تھ قربٲنی۔ تو امِچ تفسیٖر چھِ حضرت عبداللہ بن عمر رضی اللہ عنہما چھُ امِچ تفسیٖر کران کہ المعلومات يوم النحر ويومان بعده۔ حضرت عبداللہ بن عمر رضی اللہ عنہما چھِ امِچ تفسیٖر کران کہ یُس یہِ ایام معلومات چھُ، امِچ مراد چھِ 10 ذی الحجہ، 11 ذی الحجہ اور 12 ذی الحجہ۔ یہِ چھُ تفسیٖر ابن ابی حاتم، جلد 6، صفحہ نمبر 261 اندر۔ دلیل نمبر 2، حضرت سلمہ بن اکوع رضی اللہ عنہما چھُ روایت کران، صحیح بخاری جلد 2 صفحہ نمبر 835 اندر۔ فرماوان چھِ کہ نبی اکرم صلی اللہ علیہ وسلمو فرمو ارشاد، من ضحى منكم فلا يصبحن بعد ثلاثة وبقي في بيته منه شيء۔ کہ نبی اکرم صلی اللہ علیہ وسلمو فرمو ارشاد کہ یُس مسلمان قربٲنی کرِ، تٕہنٛدِس گرس اندر گٔژھ نہٕ ترٛیٚیِمہِ عیٖز علاوٕ پتہٕ تٕہنٛدِس گرس اندر قربٲنی ہُنٛد ماز لبنہٕ یُن کینٛہہ۔ تو اتھ منٛز چھُ گۄڈٕنیُک حُکم نبی اکرم صلی اللہ علیہ وسلم فرماوان کہ ترٛیٚیو دۄہو علاوٕ چھُنہٕ قربٲنی جٲیز کینٛہہ، یعنی ترٛٮ۪ن دۄہن کرٕنۍ قربٲنی جٲیز، 10 ذی الحجہ، 11 ذی الحجہ اور 12 ذی الحجہ۔ امہِ پتہٕ یُس دوٚیِم حُکم نبی اکرم صلی اللہ علیہ وسلمو ارشاد فرمو کہ ترٛیٚیِمہِ دۄہ علاوٕ گژھِ نہٕ تُہنٛدِس گرس اندر قربٲنی ہُنٛد ماز لبنہٕ یُن کینٛہہ۔ فرماوان چھِ مفسرین کہ یہِ ہسا اوس ابتدائی اسلامس اندر، البتہ پتہٕ آو یہِ حُکم منسوخ کرنہٕ، کیازِ امام حاکم علیہ رحمہ چھُ پننِس صحیحینس اندر حدیث پاک نقل کران کہِ قتادہ بن نعمان رضی اللہ عنہما چھُ روایت کران کہِ پیغمبر علیہ الصلوۃ والسلام فرمو، "كلوا أضاحي وادخروا"، کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، قۄربٲنی ہُنٛد ماز ہیٚکِو تُہۍ پانہٕ تہِ کھٮ۪تھ اور بیٚیہِ ہیٚکِو سٹور تہِ کٔرِتھ، یعنی بیٚیہِ ہیٚکِو گرِ جمع تہِ کٔرِتھ۔ تو اَمہِ سۭتۍ گوٚو گۄڈٕنیُک یُس حُکُم چھُ، سُہ گوٚو اَمہِ سۭتۍ منسوٗخ۔ دلیل نمبر 3، حضرت علی رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ النحر ثلاثة أيام، احکام القرآن للطحاوی جلد 2 صفحہ نمبر 205، کہِ حضرت علی رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ قۄربٲنی چھِ ترٛٮ۪ن دۄہن، 10 ذی الحجہ، 11 ذی الحجہ اور 12 ذی الحجہ۔ دلیل نمبر 4، حضرت عبداللہ بن عباس رضی اللہ عنہما چھُ بیان کران، النحر يومان بعد يوم النحر وأفضلها يوم النحر۔ احکام القرآن للطحاوی جلد 2 صفحہ نمبر 205۔ حضرت عبداللہ بن عباس رضی اللہ عنہما چھُ بیان کران کہِ قۄربٲنی چھِ ترٛٮ۪ن دۄہن، 10 ذی الحجہ، 11 ذی الحجہ اور 12 ذی الحجہ۔ البتہ افضل چھُ گۄڈٕنِچہِ عیٖد گٔژھ قۄربٲنی کرٕنۍ، چاہے انسان دۄہلہِ کرِ قۄربٲنی یا روتلہِ کرِ، البتہ دۄہلہِ کرٕنۍ قۄربٲنی چھِ افضل۔ چاہے گۄڈٕنِچ عیٖز قۄربٲنی کرِ، دوٚیمہِ عیٖز قۄربٲنی کرِ یا ترٛیٚیمہِ عیٖز، البتہ قۄربٲنی کرٕنۍ چھُ گۄڈٕنِچ عیٖز افضل۔ تو اللہ تبارک و تعالیٰ دِیِن یِمن کتھن پٮ۪ٹھ عمل کرنُک توفیق۔